دَپمو، تُہۍ چھِوا وٕنہِ ییٚتھٕے بِہِتھ؟ أنِو حظ میٚژِ تیٖل بوتل، أمِس نۄشہِ حظ ژھٕنو حظ نار دِتھ۔ بوٗزوا؟ یہِ رٹنایہِ اَسہِ، سُہ نہ حظ چھُنہٕ ووٚتھمُتُے زِ یہِ رٹنایہِ اَسہِ۔ تَمہِ برونٛٹھٕے ژھٕنوون أسۍ یہِ ہَکہِ حلہٕ حال کٔرِتھ، بوٗزوا؟ أنِو تُہۍ جلدی میٚژِ تیٖل بوتل، أمِس دِمو آز نار۔ ہاں؟ ہے، کیٛاہ حظ چھِو وَنان، کیٛاہ حظ چھِو وَنان، نار دِموس؟ ہے، خۄدا خوفَس کھوٗژِو حظ۔ ہے، مےٚ حظ باسیو، تُہۍ چھِو وَنان خبر کیٛاہ، مگر تُہۍ حظ چھِو وَنان سیوٚدُے أسۍ ژھٕنو أمِس نار، ہاں؟ میانہِ خۄدایا، بہٕ چھَس دَپان، بہٕ کٔمِس بَلایہِ سۭتۍ لٔجِس یَتھ گَرَس منٛز؟ ژےٚ ووٚنُے نا ژھۄپہٕ کٔرِتھ جلدی اَن میٚژِ تیٖل بوتل۔ اَن ژھۄپہٕ کٔرِتھ میٚژِ تیٖل بوتل، سۄ چھِ وٕنکیٚس کِچنَس منٛز بِہِتھ۔ تَتھ چھَکو أسۍ میٚژِ تیٖل سٲرسٕے کِچنَس، تٔمِس دِمو نار، دروازٕ ژھٕنو یورٕ بنٛد کٔرِتھ، بوٗزتھا؟ ووت جلدی، اَن میٚژِ تیٖل بوتل، مہ لاگ ییٚتھَس مےٚ دٔنٛدٕر، مہ لاگ مےٚ ییٚتھَس وَنٕنۍ، بوٗزتھٕ؟ وَلہٕ حظ، یَتھ گَرَس حظ گوٚو یی۔ بہٕ حظ اَنہٕ، مہ حظ ہےٚ ٹٮ۪نشَن۔ وَلہٕ حظ، بہٕ حظ اَنہٕ میٚژِ تیٖل بوتل۔ واے میانہِ خۄدا صٲبا، خۄدا صٲبا، یہِ کیٛاہ گوٚو یَتھ، یہِ کیٛاہ گوٚو یَتھ میانہِ خۄدا صٲبا؟ دَپمایا گوٚبرا، اَسہِ ہا کَرے پَنٕنۍ کِنۍ سٮ۪ٹھاہ کوٗشِش سۄ نۄش بَچاونٕچ، بوٗزتھا؟ مگر اَسہِ نہ ہیوٚکُے نہٕ کٔرِتھ کِہیٖنۍ، اَسہِ ہاو دِزِ معٲفی۔ وٕچھان چھُکھ نہ، مےٚ ہاو دوٚدُم اَتھٕ تہِ پانَس۔ وٕچھان چھُکھ نہ، مےٚ ہاو پھٕٹرایو پَنٕنۍ کِنۍ دروازٕ، مگر سُہ نہ آو پھٕٹراونَے۔ بوٗزتھا، مےٚ ہاو دِزِ معٲفی، یہِ ناو ژٕ وَنَکھ زِ یِمو بَچٲو نہٕ سۄ کِہیٖنۍ۔ اَسہِ ہاو کٔر سٮ۪ٹھاہ کوٗشِش پَنٕنۍ کِنۍ۔ موجی، مےٚ نَے چھُم نہٕ گۄڈٕ فِکرے تَران زِ ہنٛگ تہٕ منٛگ کِتھ کٲٹھۍ لوٚگ اَتھ کِچنَس نار۔ ہنٛگ تہٕ منٛگ کِتھ کٲٹھۍ لوٚگ اَتھ کِچنَس نار تہٕ سۄ صایمہ جان گٔے زخمی۔ بہٕ ہا چھُس حٲران زِ بہٕ ہا درٛایوس أکِس گھنٹَس خٲطرٕ گَرِ نٮ۪بَر، مگر ییٚتے اوس سٲلِم بدلیومُت۔ بہٕ ہا چھُس دَپان، أہٕنٛدِس قٕسمَتَس اوسا یی لیٖکھِتھ؟ خبر کیٛاہ گوٚو أمِس سۭتۍ، رۄب زانان بہتر۔ دَپمایو گوٚبرو، یہِ ناو آسان کِہیٖنۍ، یہِ ہاو آسان پننی گۄناہ آسان، بوٗزتھا، بیٚیہِ نہٕ کِہیٖنۍ۔ اِنسان اگر نہٕ پانہٕ آسہِ ہا گۄناہ گار، تٔمِس سۭتۍ ناو گژھِ ہا نہٕ کِہیٖنۍ، بوٗزتھا۔ ژےٚ ہا وَنیو مےٚ گۄڈَے زِ أمۍ کوٚر اَسہِ پٮ۪ٹھ واریاہ ظُلُم، مگر ژےٚ ما مونُتھ۔ وٕچھتہ وۄنۍ اللہ تعالیٰ ہَن کیٛاہ کوٚر تٔمِس سۭتۍ۔ پَنُن بدلہٕ ہیوٚتنَس پانَے، بوٗزتھا۔ یُتھ اِنسان وَوان چھُ، تٔمِس ہاو تی مِلان پَتہٕ لاسٹَس۔ دَپان ٲسَے نہ، مگر ژےٚ مٲنِتھ أسی خراب۔ ژےٚ کوٚرُتھ اَسے مٲلِس ماجہِ پٮ۪ٹھٕے کوٚرُتھ ژےٚ شک۔ دوٚپمَے موجی، یہِ وقت نَے چھُنہٕ یِم کَتھٕ کَرنٕچ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا، بہٕ نَے اوسُس نہٕ موجی چاہان زِ سٲنِس گَرَس منٛز گوٚژھ تنازٕ روزُن بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہَے اوسُس چاہان زِ سٲلِم گژھِ ہا نہ ٹھیٖک، سٲلِم گژھِ ہا نہ ٹھیٖک تہٕ أسۍ روزٕہاو نہ یِکوَٹہٕ تہٕ یَکجاہ روزٕہاو نہ أکسٕے گَرَس منٛز۔ بوٗزتھا، بیٚیہِ نَے موجی کِہیٖنۍ، مےٚ نَے کوٚرمو نہٕ تۄہہِ پٮ۪ٹھ شک بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا ژےٚ کوٗرِ، کیٛاہ گوٚو تٔمِس معصوٗم جانَس سۭتۍ؟ بچپن پٮ۪ٹھَے بٔڑِتھ تام۔ گۄڈٕ آیہِ آبَس ژھٕننہٕ ہنٛگ تہٕ منٛگَس پٮ۪ٹھ، دوٚپُکھ زِ سۄ چھِ کوٗر۔ پَتہٕ پاجے اَسہِ، مگر اَسے کَریو تُہٕنٛدِ رُتہِ موٗجوٗب تٔمِس خانٛدر کورِ، مگر تَتہِ تہِ درٛلہِ ہَس کٔنٛڈۍ، تَتہِ تہِ لٲگۍ ہَس کٔنٛڈۍ، بوٗزتھا۔ اَسے أنی پَتہٕ سۄ کوٗری، سۄ کوٗر پَنٕنۍ واپَس، بوٗزتھا۔ بوٗزتھا ژےٚ تُہٕنٛز دٔلیٖل، تٔمِس سۭتۍ کیٛاہ سَپدیو ٲخٕر؟ واے میانہِ خۄدا صٲبا، بہٕ چھَس دَپان ماجی میانہِ کورِ تُلا یوٗتاہ سِتَم۔ میانہِ خۄدا صٲبا، یہِ زمانہٕ کر سُدرِ، کر سُدرِ یہِ زمانہٕ، کر دِن یِم أکِس کورِ پَنُن درجہٕ برابر یوٗتاہ تٔمِس واتان چھُ، کر دِنَس پَنُن حق۔ حق چھِس نِوان چھیٖنِتھ، دِل چھِس پھٕٹراوان، کُنہِ لایق چھِس نہٕ تھاوان، تَمہِ پَتہٕ چھِس طعنہٕ تہٕ طنز کران۔ واے میانہِ خۄدا صٲبا۔ دوٚپمَیا کوٗرِ، ییٚتہِ زَن بَچَن، مگر تَتہِ کوٚت گژھن اللہ تعالیٰ ہَس نِش، تَتہِ چھُکھ نہ جواب دیُن کوٗرِ۔ یہِ نَے چھُنہٕ یوٚتتھٕے تام دُنیا کِہیٖنۍ، بوٗزتھا۔ اَمہِ پَتَے چھُ اَسہِ سارنٕے کھڑا گژھُن اللہ تعالیٰ ہَس نِش۔ اَسہِ چھُ سارنٕے دیُن جواب، بوٗزتھا۔ یہِ نَے چھُنہٕ لَگہِ بَلاے یوٚتتھٕے تام کینٛہہ۔ اللہ تعالیٰ ہاے ہے سُہ پرٛٮ۪تھ أکِس اِنسانَس ہاے ہے سُہ حِساب، بوٗزتھا۔ بہٕ حظ چھَس مٲنِتھ تُہۍ چھِو حقیٖقت وَنان، مگر بہٕ حظ مِلہٕ ہا وۄنۍ پنٛنہِ کورِ سۭتۍ مہربٲنی کٔرِتھ۔ مےٚ حظ بوٗز سٲلِم داستان زِ تٔمِس میٛانہِ کورِ سۭتۍ کیٛاہ سَپدیو، مگر وۄنۍ حظ مِلہٕ ہا بہٕ مہربٲنی کٔرِتھ، مےٚ مِلناوتٲیِو تٔمِس سۭتۍ۔ بہٕ حظ چھَس وۄنۍ ترسان، بہٕ حظ تڑپییَس وۄنۍ واریاہ زیادٕ۔ دَپمو حظ اعجاز صٲب، مےٚ حظ دِژٲمو پنٕنۍ کوٗر، سۄ حظ ٲسوٕ تۄہہِ نِش امانت۔ مےٚ حظ وٕچھٲم زِ میانہِ کورِ سۭتۍ چھِ تتھ گرس منٛز خیانت گژھان، بوٗزوا؟ مگر مےٚ حظ دِژٲم تمہِ پتہٕ تہِ تُہنٛدِس بروسس پٮ۪ٹھ تۄہہِ دوٚیمہِ لٹٮ۪ن سۄ۔ مےٚ حظ باسیوم زِ وۄنۍ روزِ سۄ میٛٲنۍ کوٗر تَتہِ ٹھیٖک۔ مگر یہِ کیٛاہ حظ چھُس بہٕ وٕچھان؟ سۄ نہ حظ تھٲوٕن نہٕ تۄہہِ کُنہِ لایق، سۄ میٛٲنۍ کوٗر۔ نہ حظ، اللہ تعالیٰ ہَس کھوٗژِو نہ تُہۍ، خۄدا خوفَس کھوٗژِو نہ تُہۍ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حظ انکل، بہٕ حظ چھُس پانہٕ شرمنٛدٕ۔ مےٚ نہ حظ چھَنہٕ پانہٕ پَیی زِ یہِ واقعہ کِتھ پٲٹھۍ سپدیو۔ مےٚ حظ ییٚمہِ ساتَن سۄ گَرٕ اَنے، مےٚ حظ دَپیوم، شامَن کَرو أسۍ سٲلِم بٲژ مِلِتھ سٲلِم کینٛہہ ٹھیٖک، أسۍ روزو یِکوَٹہٕ۔ مگر مےٚ نہ حظ پَیی، اللہ تعالیٰ ہَس پَتہٕ نہ حظ مےٚ پَیی زِ یہِ واقعہ کِتھ کٲٹھۍ سپدیو۔ ییٚمہِ ساتَن بہٕ حظ گَرٕ ووتُس، تَتہِ حظ وُچھ مےٚ یہِ واقعہ سپدیومُت۔ بوٗزوا، میٛانٮ۪ن کَتھَن پٮ۪ٹھ کٔرۍتو حظ مہربٲنی کٔرِتھ یقیٖن۔ دَپمَیا گوٚبرا، وۄنۍ نہ چھُنہٕ مےٚ یقیٖن کَرُن کُنے تہِ کَتھِ پٮ۪ٹھ، بوٗزتھا؟ ژٕ بیٚہہ پانَس خۄدایَس حوالہٕ پنٛنِس مٲلِس ماجہِ سۭتۍ، بوٗزتھا؟ بہٕ ہا نِمَن پَنٕنۍ کوٗر واپَس گوٚبرا، بوٗزتھا؟ مےٚ نہ چھَنہٕ وۄنۍ یہِ اَتھ گَرَس منٛز تھاوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہا پالَن پانَے، بہٕ ہا کَرٕ مٔزوٗرۍ، بہٕ ہا گژھٕ زٔمیٖندٲری کَرنہِ، لُکَن ہا لاگہٕ دانٛد۔ مگر بہٕ ہا پالَن یہِ پَنٕنۍ کوٗر پانَے، بوٗزتھا؟ وۄنۍ نہ ہٮ۪کَن نہٕ بہٕ یَتھ گَرَس منٛز تھٲیِتھ پَنٕنۍ کوٗر بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حظ انکل جی، انکل جی، بہٕ حظ چھُس مٲنِتھ، مگر بہٕ تہِ نہ حظ ہٮ۪کو نہٕ وۄنۍ ؤنِتھ تۄہہِ بِلکُل تہِ کِہیٖنۍ۔ مےٚ حظ چھَم پَے زِ مےٚ کٔر تُہٕنٛدِس امانتَس خیانت، کیٛازِکہِ سۄ ٲس مےٚ حوالہٕ۔ وۄنۍ یہِ تۄہہِ ٹھیٖک باسِوٕ، تی حظ گوٚو جان۔ بوٗزوا؟ دوٚپمو حظ، وٕچھوا تۄہہِ، وٕچھوا تۄہہِ کیٛاہ گوٚو أمِس کورِ سۭتۍ؟ تۄہہِ حظ وَنیو مےٚ تَمہِ ساتہٕ، مہ کٔرِو یہِ، مہ کٔرِو یہِ، بوٗزوا؟ مگر تۄہہِ نہ حظ مٲنِوٕ نہٕ میٛٲنۍ کَتھ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ حظ چھُ پَشتاوان، مگر وقت حظ چھُ گوٚمُت۔ سایما جان نہ حظ ہیٚکہِ نہٕ وۄنۍ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ زٕہٕنۍ تہِ کھڑا گٔژھِتھ بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ بہٕ حظ چھُس مٲنِتھ زِ مےٚ گٔے غلطی، مگر ٲخٕر کرٕ ہا تہِ کیٛاہ حظ؟ نہ حظ، کوٗر حظ ٲسٕم گرس منٛز۔ یہِ زن نہ حظ ٲس نہٕ اَسہِ پنٕنۍ کوٗر، مگر ٲخٕر نکھٕ ٲسا والٕنۍ تہِ کِنہٕ کِہیٖنۍ۔ بہٕ ما حظ تھاوہن پننِس گرس منٛز، مگر مےٚ حظ باسیوم سُہ گرٕ ٹھیٖک۔ مگر مےٚ نہ حظ ٲس پَے زِ اگر معاشرس منٛز اکھ نفر خراب چھُ آسان، 10 نفر چھِ تٔمِس نِش ہیٚچھان۔ مےٚ نہ حظ ٲسٕم پَے کِہیٖنۍ تہِ زِ سانہِ سایما جانس سۭتۍ تہِ گژھِ یہِ واقعہ۔ بوٗزتھا، بہٕ حظ چھُس شرمنٛد پننہِ، بہٕ حظ چھُس شرمنٛد زِ مےٚ کوٚر أمِس سایما جانس تتھ گرس منٛز خانٛدر۔